ژٕ اگرے مجلسِ حسین علیہ الصلوۃ والسلامس منٛز یِوان چھُکھ، ژٕ نہ ہٮ۪ککھ نہٕ جناب حسین علیہ الصلوۃ والسلام مدد کٔرِتھ کینٛہہ، بلکہِ سُہ چھُ پانس مدد کران۔ یہِ چھُ سۄے مدد یۄس تٔمۍ مٔنٛجی ژےٚ۔ ییٚمہِ ساتہٕ جناب حسین علیہ الصلوۃ والسلام روزِ عاشورہ اتہِ نس یِمن اشقیاہن مخاطب گژھان چھُ جناب حسین علیہ الصلوۃ والسلام، یِمن کیٛاہ چھُ ونان؟ هل من ناصر ينصرني، مےٚ کٔرۍتو مدد۔ کۄس مدد؟ یہِ چھا سۄ مدد یۄس أسۍ سمجھان چھِ یا منٛگان چھِ؟ یہِ چھُ، اگر ظٲہری مدد آسہِ ہا، انسٲنی مدد آسہِ ہا، مےٚ ہُرٲیِو نفر، تیٚلہِ اوس نہٕ جناب حسین علیہ الصلوۃ والسلام شبِ عاشورہ ژونٛگ ژھٮ۪تہٕ کرنٕچ ضروٗرت۔ یُس حسین علیہ الصلوۃ والسلام، اگر أسۍ امہِ اعتبار نِمو کہِ یہِ چھُ مدد ژھانڈان انسٲنی، یہِ کرِ ٲخری مرحلس پٮ۪ٹھ کہِ ییٚتہِ نس وۄنۍ پگاہ پاے چھِ، یہِ آغاز گژھِ شہادتُک، اتٮ۪تھ کرِ شمع ژھٮ۪تہٕ، دپہِ مےٚ تہِ چھُو تۄہہِ بیعت۔ یُس نیٖرِتھ ہیٚکہِ نیٖرِتھ، یِمن ہا چھُ جناب حسین علیہ الصلوۃ والسلام۔ نہ، بہٕ چھُس مدد منٛگان یہِ کہِ بہٕ درٛاس اصلاح کرنہٕ خٲطرٕ اُمتس، تُہۍ روٗزتو اصلاح خٲطرٕ میسر۔ تُہۍ کٔرۍتو خۄدایس مدد، خۄداے کٔرِو تۄہہِ مدد۔ قرآن چھُنہٕ حض یہِ آیہِ ونان، إن تنصروا الله ينصركم۔ کُس انسان یا کُس مخلوقو منٛز ہیٚکہِ خۄدایس مدد کٔرِتھ؟ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ سورُے مخلوق چھُ خۄداے سٕنٛز۔ مگر قرآنس منٛز چھُ، إن تنصروا الله ينصركم۔ خۄدایس دِیِو سا قرض۔ چھُنہٕ حض قرآنس منٛز چھُنہٕ؟ خۄدایس چھا قرضٕچ ضروٗرت؟ اللہ الصمد، بے نیاز چھُ خۄدا، أمِس چھا قرضٕچ ضروٗرت؟ أمِس چھا مددٕچ ضروٗرت؟ نہ، خۄداوند متعالیٰ چھُ تۄہہِ قرآن تہِ سوزان، حجت تہِ چھُو سوزان، پیغمبر، امام، ولی، یہِ چھُو سوزان۔ مگر تُہۍ کٔرۍتو خۄدایس مدد، تُہۍ ییٖتو برونٛہہ پانہٕ، تُہۍ کٔرۍتو پانس اصلاح۔ یِہوٚے ناو چھُ یُس زَن روزِ عاشورہ أسۍ بوزان چھِ، هل من ناصر۔ بہٕ چھُسو یژھان مدد۔ کۄس حض مدد؟ تۄہہِ بوٗزوٗ نا، إنما خرجت لطلب الإصلاح۔ بہٕ درٛایوس اصلاح کرنہٕ خٲطرٕ، تُہۍ تہِ ییٖتو برونٛہہ کُن، تُہۍ کٔرۍتو پانس اصلاح۔ اگر تُہۍ اصلاح کٔرِو، گویا تُہۍ سمجھو تۄہہِ کٔرٕو مےٚ۔ کیازِ بہٕ درٛاس، إنما خرجت، بہٕ درٛاس۔ یہِ جناب حسین علیہ الصلوۃ والسلام درٛاو نہٕ کُنُے زوٚن کِہیٖنۍ۔ اَتٮ۪تھ اگر اَتھ مقصدس نظر ترٛاوو، کوٗتاہ عظیٖم اوس جناب حسین علیہ الصلوۃ والسلام پنُن آل و اولاد ہٮ۪تھ نیران۔ ییٚتنَس شیٖر خوار علی اصغر علیہ الصلوۃ والسلام سٕنٛز قربٲنی تہِ چھِ۔